پوٗرٕ ورلڈس چھُ وٕنکیٚنس ایرانس پٮ۪ٹھ نظر۔ اللہ تعالیٰ دِیِن فتح سٲنِس ایرانس۔ آیت اللہ خامنائی صٲبس کٔرِن حفاظت۔ اگر نہٕ أسۍ مُسلمان تٔمِس دُعا کرو وٕنکیٚنس، تیٚلہِ کُس کرِ؟ تمام لُکن چھُس بہٕ گُزٲرِش کران، امریکہ تہٕ اسرائیلٕچ چال وٕچھِو کیٛاہ چھُ۔ یہِ چھُ یژھان ایرانس أنٛدرٕ کِنٮ۪تھ ختم کرُن، مگر انشاءاللہ الرحمن ایران روزِ ہمیشہِ زِندٕ، سانٮ۪ن دِلن منٛز چھُ ایران۔ آیت اللہ خامنائی صٲبس تھٲیِن صحت۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یہِ چھُ مُسلمانن ہُنٛد وٕنکیٚنس عزت۔ یِم تہِ ویڈیو چھِ وٕچھان، اتھ منٛز چھُنہٕ شیعہ سُنی کینٛہہ۔ اسہِ گژھِ اتحاد آسُن پانہٕ ؤنۍ۔ تُہۍ وٕچھِو امریکہ تہٕ اسرائیل کوٗتاہ خطرناک چھِ یِم یہوٗد۔ کِتھ کٔنٮ۪تھ کوٚرُکھ ایرانس پٮ۪ٹھ، پوشے نہٕ یِم کینٛہہ۔ امریکہ یُتھُے پٔتمہِ لٹہِ امریکہ تہِ یُتھُے اوترٕ جنگ لگیو، تمہِ وِزِ توٚر امریکہس فکرِ، أسۍ نسا پوشو نہٕ یِمن یِتھ کٔنٮ۪تھ کینٛہہ۔ تہٕ امہِ پتہٕ وٕچھِو أنٛدرٕ کٔنٮ۪تھ کیٛاہ کوٚرُکھ۔ ایرانسٕے منٛز تُجُکھ أنٛدرٕ کَنی لڑٲے۔ تمہِ پتہٕ تمام لُکن چھُس بہٕ گُزٲرِش کران، آز چھُ ایرانس ہر کٲنٛسہِ مُسلمان سُنٛد دُعا ضوٚرتھ۔ اللہ تعالیٰ تھٲیِن صحت تٔمِس آیت اللہ خامنائی صٲبس، یُس سون سپریم لیڈر چھُ ایرانُک۔ تمام لُکن چھُس بہٕ، یہِ نہ چھُنہٕ مُسلمان، یہِ چھُ مُسلمان قومُک تاج وٕنکیٚنس اَسہِ۔ کیازِ کہِ مےٚ چھُ باسان وٕنکیٚنس چھِ وٲحد سۄ کنٹری اَسہِ یُس ایران چھُ۔ انشاءاللہ الرحمن ہر أکِس مُسلمان سُنٛد دُعا گژھِ وٕنکیٚنس ایرانس خٲطرٕ آسُن، کیازِ کہِ یہِ چھُ اَسہِ مُسلمان سُنٛد جذبہٕ اکھ۔ یِہنٛدِ زبانہِ پٮ۪ٹھ، آیت اللہ خامنائی صٲبنہِ زبانہِ پٮ۪ٹھ چھُ کلمہ شہادت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہر أکِس مُسلمان سٕنٛدِ زبانہِ پٮ۪ٹھ چھُ۔ اَسہِ پَزِ وٕنکیٚنس یُس تہِ پکہٕ مُسلمان چھُ، سُہ کٔرِو دُعا ایرانس خٲطرٕ وٕنکیٚنس۔ یہِ چھُنہٕ ایرانس سۭتۍ لڑٲے کینٛہہ، یہِ چھُنہٕ ایرانس سۭتۍ خٲلی لڑٲے کینٛہہ، یہِ چھُ تۄہہِ پَیی کیٛاہ چھُ چلان وٕنکیٚنس۔ امریکہ تہٕ اسرائیل کیٛاہ چھُ یژھان وٕنکیٚنس؟ یہِ چھُ یژھان ایرانس أنٛدرٕ کِنۍ ختم کرُن، مگر انشاءاللہ الرحمن ہر أکِس مُسلمان سُنٛد دُعا چھُ ایرانس سۭتۍ، ہر أکِس مُسلمان سُنٛد دُعا۔ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ دِل پھٕٹان۔ تۄہہِ چھِ پَے کہِ پٔتمہِ لٹہِ یُتھُے سُہ جنگ اٹیک کوٚرُکھ ایرانس پٮ۪ٹھ، مگر امہِ پتہٕ آیت اللہ خامنائی صٲب کوٗتاہ سٹرانگ روٗد۔ آیت اللہ خامنائی صٲب چھُ سپریم لیڈر، یہِ کوٗتاہ سٹرانگ روٗد۔ وٕچھِو تُہۍ کِتھ کٔنۍ چھِ یہوٗد پالیسی وٕنکیٚنس اتہِ چلان۔ أنٛدرٕ کَنٮ۪تھ چھِ یژھان یِم أنٛدرٕ کَنٮ۪تھ تُلُکھ وۄنۍ فتنہٕ۔ ہُتھ کٔنٮ۪تھ پوشن نہٕ یِم جنگ کِس طریٖقس منٛز کینٛہہ۔ تۄہہِ چھو پتہ لیڈر کُس چھُ یژھان تتہِ وۄنۍ بنُن؟ شرٲبۍ تہِ عیٲش۔ یُس یہوٗدن ہٕنٛز پالیسی چلایہِ تتہِ، یِم چھِ یژھان تی کرُن قبضیت۔ امریکہ چھُ یژھان ایران کرُن ختم، مگر انشاءاللہ الرحمن اللہ تعالیٰ سُنٛد ناو چھُ بوٚڑ تہٕ تھوٚد۔ ایرانس سۭتۍ چھُ پوٗرٕ مُسلمانن ہُنٛد دُعا۔ دُعا کٔرِو وٕنکیٚنس۔ یہِ نہ چھُنہٕ اَسہِ شیعہ تہٕ سُنی کینٛہہ۔ یہِ چھُ مُسلمانن ہُنٛد اتحاد۔ یہِ چھُ سون عزت وٕنکیٚنس۔ آیت اللہ خامنائی صٲب، اللہ تعالیٰ ہس پٮ۪ٹھ چھُسو پوٚز ونان، ہر أکِس مُسلمانس دُعا کٔرِو وٕنکیٚنس ایرانس خٲطرٕ۔ اگر آز کرو أسۍ پننِس ییٚمِس ایرانس خٲطرٕ کرو نہٕ دُعا، تیٚلہِ کتھ لگو أسۍ؟ تیٚلہِ کتھ چھِ أسۍ مُسلمان ونان پانس؟ یہِ چھُ سانہِ مُسلمان عزتُک سوال وٕنکیٚنس۔ تمام اُمت مُسلمو چھُس بہٕ رِکویسٹ کران، آز کٔرِو ایرانس خٲطرٕ دُعا۔ یُس وٕنکیٚنس حالات چھِ أنٛدرٕ کنہِ ایرانس منٛز، یُس اسرائیل چھُ یژھان، امریکہ تہٕ اسرائیل چھُ یژھان یہِ ختم کرُن، مگر انشاءاللہ الرحمن اسرائیل تہٕ امریکہ گژھِ ختم، مگر ایران سانٮ۪ن دِلن منٛز روزِ ہمیشہِ۔ دُعا کٔرِو وٕنکیٚنس ایرانس خٲطرٕ۔ ہر أکِس مُسلمانس چھُس بہٕ رِکویسٹ کران، دُعا کٔرِو أمِس خامنائی صٲبس خٲطرٕ، یُس سون سپریم لیڈر چھُ اتہِ۔ تُہۍ وٕچھِو یہِ کِتھ کٔنۍ چھُ ڈٔٹِتھ وٕنکیٚنس، اتہِ کیٛاہ چھِ حالات وٕنکیٚنس، تۄہہِ چھِ پاے اتہِ کیٛاہ دٔلیٖل چلان۔ سارنٕے چھِ نظرن تل یہِ کران کُس چھُ أنٛدرٕ کَنٮ۪تھ، اتہِ کُس چھُ یژھان وٕنکیٚنس اتہِ قبضہٕ کرُن اتھ پٮ۪ٹھ۔ سُہ چھُ عیاش، سُہ چھُ یژھان اتہِ عیٲشی کرٕنۍ۔ مگر انشاءاللہ الرحمن خامنائی صٲبس انشاءاللہ الرحمن اللہ تعالیٰ ہر أکِس مسلمان کی، ہر ایک مسلمان کی دعا اس ٹائم خامنائی کے ساتھ ہے۔ ہر ایک مسلمان کی دعا خامنائی کے ساتھ، ہر اکھ مسلمان کرِ وٕنکیٚس دُعا۔ تمام لوگوں سے گزارش ہے، اس ٹائم دعا کرو۔ اگر آپ مسلمان ہو، دعا کرو ایران کے لیے۔ کیازِ کہِ ایران چھُ، بیٚیہِ ووٚن مےٚ، وٕنکیٚنس اگر اَسہِ وٲحد کوئی مسلمان کنٹری ہے، وہ ہے ایران، یُس وٕنکیٚنس فیس ٹو فیس چھُ امریکہ سۭتۍ کتھ کران۔ باقی کم ملک چھِ؟ مجھے دکھاؤ کون سے ملک ہے ایسے جو مسلمان ملک ہے جو امریکہ سے فیس ٹو فیس بات کر رہے ہیں۔ واحد ایک سپریم لیڈر ہے آیت اللہ خامنائی۔ اللہ تعالیٰ تھٲیِن أمِس صحت، أمِس تھٲیِن صحت اللہ تعالیٰ، بیٚیہِ پوشنٲیِن أسۍ یِتھٮ۪ن لیڈرن۔ ایسے لیڈر ضرورت ہے قوم کے لیے۔ تمام لُکن چھُس بہٕ اللہ تعالیٰ ہس پتہٕ میں دل سے بولتا ہوں، یُتھ لیڈر بنہِ نہٕ ایرانس کینٛہہ۔ یُتھ لیڈر کتہِ بنہِ ایرانس، ییٚمۍ پنُن سورُے چھُ ترٛوومُت أمۍ پننہِ ایران خٲطرٕ؟ قبضہٕ کُس چھُ یژھان کرُن تتہِ ایرانس منٛز؟ ہر کٲنٛسہِ چھِ وٕنکیٚنس پتہ۔ تُہۍ وٕچھِو قبضہٕ کُس چھُ یژھان تتہِ کرُن۔ سُہ بدبخت انسان یُس امریکن نواز چھُ، یُس اسرائیل نواز چھُ، یُس یہود پالیسی چلاوِ اتہِ۔ اتہِ چھِ یژھان یِم یِہوٚے عیاش فیٲش۔ یہِ چھُ سون سُہ وٕنکیٚنس، ایران چھُ سُہ مُلک وٕنکیٚنس ییٚمہِ سۭتۍ سون فخر چھُ اسہِ۔ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ فخر گژھان ایرانُک ناو ہینس منٛز اسہِ۔ اللہ تعالیٰ رٔچھِن، اگر تتہِ کٲنٛسہِ بیٚیہِ نفرن کوٚر قبضہٕ، أسۍ گژھو نہٕ، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ چھُ، یہِ چھُ سُہ پاک مُلک اسہِ ایران، یہِ چھُ سارنٕے مُسلمانن وٕنکیٚنس دُعا کرُن۔ وٕنکیٚنس پٔکِو اِکوٹے أکسٕے رزِ لمو، اسہِ راوِ ہا نہٕ کہن گاو۔ دُعا کٔرِو وٕنکیٚنس، آیت اللہ خامنائی صٲبس کٔرِو دُعا، أمِس گژھِ اللہ تعالیٰ صبر دیُن، أمِس گژھِ اللہ تعالیٰ طاقت دیُن۔ انشاءاللہ الرحمن روزوُن چھُ اللہ تعالیٰ سُنٛد ناو۔ دنیا میں کوئی چیز نہیں رہے گی، بس رہنے والی ہے اللہ تعالیٰ کی ذات۔ انشاءاللہ الرحمن، انشاءاللہ الرحمن، دُعا کٔرِو وٕنکیٚنس۔ وٕنکیٚنس چھُ ایرانس خٲطرٕ دُعا ضوٚرتھ۔ آیت اللہ خامنائی صٲبس دِیِن اللہ تعالیٰ طاقت وٕنکیٚنس، طاقت دِیِنس اتھ یُس جنگ وٕنکیٚنس اتہِ چلان چھُ۔ وٕچھِو، اتِچ کرنسی ژھٕنِکھ بیٚہنٲوِتھ۔ وٕچھِو کِتھ کٔنۍ چھُ امریکہ یژھان ایرانس ختم کرُن، مگر ایرانس چھُ جُرت اللہ تعالیٰ ہس پتہٕ۔ یِژھ کنٹری چھنہٕ کُنہِ جایہِ مےٚ وٕچھمٕژ۔ آیت اللہ خامنائی صٲبُن جُرت وٕچھِو کیٛاہ چھُ۔ ایرانُک یُس کرنسی چھِ وٕنکیٚنس، سۄ ژھٕنِکھ ختم کٔرِتھ۔ یِمو کوٚر ایرانس سۭتۍ ٹریڈ ختم۔ ایرانس سۭتۍ کوٚر امریکن ٹریڈ ختم۔ تُہۍ وٕچھِو کوٗتاہ جِگرٕ کوٚر ایرانن، مگر امہِ پتہٕ تہِ ہٹیو نہٕ پتھ ایران کینٛہہ، نتہٕ کرِ ہا یہِ غۄلٲمی امریکہٕچ۔ مگر امریکہٕچ غۄلٲمی یژھِ نہٕ ایرانن کینٛہہ۔ وٲحد اکھ کنٹری چھےٚ یہِ، یُس سون ییٚتٮ۪تھ چھِ سپریم لیڈر ایرانُک چھُ، یہِ چھُ آیت اللہ خامنائی۔ اللہ تعالیٰ ہس پزِ، ہر أکِس مُسلمانس پزِ وۄتھُن، دُعا کٔرِو وٕنکیٚنس، دُعا کٔرِو ایرانس خٲطرٕ۔ یہِ چھُنہٕ شیعہ سُنی کینٛہہ۔ أسۍ وَنو ایرانس منٛز چھُ اَسہِ آیت اللہ خامنائی صٲب، یہِ چھُ ہر أکِس مُسلمان سٕنٛدِس دِلن منٛز وٕنکیٚنس۔ اگر ایران اس ٹائم اکیلے ہے، مگر پوری مسلمان کی دعا ایران کے ساتھ ہے، ہر ایک مسلمان کی دعا ایران کے ساتھ ہے۔ انشاءاللہ الرحمن آیت اللہ خامنائی صاحب کو اللہ تعالیٰ عزت دے، اللہ تعالیٰ عزت دے۔ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ وَدُن یِوان پٔزی۔ ییٚلہِ أسۍ ایرانٕچ وٕنکیٚنٕچ حالات چھِنہ وٕچھان، ایرانس منٛز کیٛاہ کوٚر یِمو امریکہن، ایرانس منٛز کیٛاہ چھُ اسرائیل، وٕچھ، اَتہِ چھُ موسادٕکۍ یِم یِوان، یِم وٕنکیٚنس پروٹیسٹ چھِ اَتہِ کران۔ وٕچھِو کِتھ کٔنۍ کرنووُکھ اَتہِ دنٛگہٕ، فساد تُلنٲیِکھ۔ آیت اللہ خامنائی صٲبٕنۍ فوٹو زٲلِکھ، سگریٹ چیٚیکھ تَتھ پٮ۪ٹھ۔ ان کو یہی عیاشی کرنی ہے پھر ایران میں۔ اگر اَسہِ وٕنکیٚنس کلمہ شہادتُک ناو چھُ زِندٕ، سُہ چھُ ایران۔ کُس کنٹری چھِ وٕنکیٚنس مُسلمان کنٹری کتھ کران؟ کُس چھُ فیس ٹو فیس امریکہس سۭتۍ کتھ کران؟ وہ ایک ہے یہ سپریم لیڈر آیت اللہ خامنائی۔ اللہ تعالیٰ دِیِن أمِس عزت، عزت دِیِنس۔ ہر ایک مسلمان کی دعا ساتھ ہے۔ ہر اکھ مُسلمان کٔرِو وٕنکیٚنس دُعا ایرانس خٲطرٕ۔ مہ کٔرِو، أسۍ ونو شیعہ سُنی، مہ کٔرِو یہِ۔ اتحاد تھٲیِو پانہٕ ؤنۍ۔ اللہ تعالیٰ تھٲوِن صحت سٲنِس آیت اللہ خامنائی صٲبس۔ اکھ اکھ دۄہ دِیِن سانہِ زندگی منٛز تہِ آیت اللہ خامنائی صٲبس۔ ہر أکِس مُسلمان سٕنٛدِ اکھ اکھ دۄہ، اگر یُتھ آسہِ ہا کینٛہہ، اکھ اکھ دۄہ میانہِ زندگی منٛز تہِ پتہٕ ژٹہِ ہا پانٛژھ دۄہ، سُہ دِیہِ ہا ییٚمِس سٲنِس آیت اللہ خامنائی صٲبس۔ اَسہِ حظ چھِ یِتھۍ لیڈر ضوٚرتھ۔ ایسے لیڈر ہم کو چاہیے۔ یہ لیڈر اس ٹائم تاج ہے ایران کا۔ مگر اَتہِ چھُ یژھان سُہ قبضہٕ کرُن، امریکہ یژھان پنُن کنٹرول کرُن، باقی کچھ نہیں۔ کُس سیریا گوٚو ختم، عراق کوٚرُکھ ختم، اَتہِ کیٛاہ مُسلمان کنٹری کٕم بچے اَسہِ؟ اللہ تعالیٰ تھٲوِن آیت اللہ خامنائی صٲبس، دِیِن ہر أکِس، مےٚ چھُ باسان اللہ تعالیٰ ہس کُن چھُس دُعا کران، ہر أکۍ سٕنٛدۍ اکھ اکھ دۄہ ژَٹہٕ سانہِ منٛز، سُہ دِتھ آیت اللہ خامنائی صٲبس۔ أمۍ سٕنٛز زندگی منٛز کر تہٕ ہُرٮ۪ر، پوٗرٮ۪ر کر تہٕ أمۍ سٕنٛز زندگی منٛز۔ بیٚیہِ تھاوُس دُشمنو نِش، تھاوتس تِم دُشمن أمۍ سٕنٛدۍ کر تہٕ غرق، غرق کر تہٕ تِم دُشمن۔ أمِس کر تہٕ حفاظت آیت اللہ خامنائی صٲبس۔ یہِ نہ چھنہٕ میٲنۍ ذمہٕ دٲری کینٛہہ، ہر أکۍ مُسلمان کی اس ٹائم ذمہٕ داری ہے۔ ہر أکِس مُسلمان سٕنٛز چھِ ذمہٕ دٲری، اللہ تعالیٰ تھٲوِن صحت سٲنِس أمِس آیت اللہ خامنائی صٲبس، یُس وٕنکیٚنس ایرانس پٮ۪ٹھ وٕنکیٚنس یِم حالات چھِنہ، اگر بدل کانٛہہ آسہِ نا، سُہ آسہِ ہا جُکیومُت، سُہ آسہِ ہا جُکیومُت امریکہس کُنتھ۔ مگر یہ آیت اللہ خامنائی صاحب کل اور آئے، حالانکہ پرسوں سے نیوز سرکولیٹ تھی کہ آیت اللہ خامنائی صاحب بھاگ گئے، مگر سپریم لیڈر وہیں پر ہے۔ اللہ تعالیٰ ان کو عزت دے۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، أمِس خٲطرٕ کٔرۍزیو دُعا۔ مُسلمان اگر چھُو تُہۍ پکہٕ مُسلمان چھُو، کلمہ شہادت چھُو زبانہِ پٮ۪ٹھ، نہ چھُو تۄہہِ بٔلۍ، دُعا کٔرِو وٕنکیٚنس آیت اللہ خامنائی صٲبس خٲطرٕ، بیٚیہِ کٔرِن یِہنٛدٮ۪ن دُشمنن کٔرِن اللہ تعالیٰ غرق کٔرِنکھ۔ کیازِ کہِ اللہ تعالیٰ سٕنٛز ذات چھِ بٔڑ تہٕ تھٔز، سُہ چھُ اَسہِ ہیٚرِ کَنٮ۪تھ، اَسہِ چھِ اُمید تٔمۍ سٕے اللہ تعالیٰ ہس پٮ۪ٹھ۔ أسۍ چھِ یژھان اللہ تعالیٰ تھٲوِن سٲنِس أمِس آیت اللہ خامنائی صٲبس صحت، صحت تٔنۍ اَسہِ پوشنٲیِن۔ میانہِ دۄہ منٛز، میانہِ زندگی ہٕنٛز دۄہ منٛز ژٔٹۍتن اکھ دۄہ، تَمہِ منٛز دیٖتن ہر أکۍ سُنٛد دۄہ دۄہ ژٔٹۍتن مُسلمان سُنٛد، سُہ کٔرتن أمِس آیت اللہ خامنائی صٲبنہِ زندگی منٛز۔ أمِس بڑٲیِن زندگی اللہ تعالیٰ، اللہ تعالیٰ تھٲیِن أمِس صحت۔ دُعا کٔرِو وٕنکیٚنس مُسلمانو، دُعا کٔرِو وٕنکیٚنس ایرانس خٲطرٕ۔ ایران یتھ حالاتس منٛز چھُ وٕنکیٚنس، ایرانس خٲطرٕ چھُ اَسہِ دُعا ضوٚرتھ۔ اللہ تعالیٰ ہس پوٚز وَنان، یوٗنِٹی تھٲیِو پانہٕ ؤنۍ۔ اَسہِ وٕچھِو یہوٗد کیٛاہ چھِ کران، اَسہِ وٕچھِو کم پالسی چلاوان، مُسلمان پھٕٹرٲوِکھ، اَسہِ کٔرِکھ یِمے فتنہٕ و فساد کریٹ۔ أسۍ لٔگۍ أتھۍ جنگس کُن، أسۍ چھِ وَنان ہُہ، أسۍ چھِ ہُتھ فرقس سۭتۍ، أسۍ چھِ یَتھ فرقس سۭتۍ۔ مگر یہِ وٕچھِو وٕنکیٚنس یِم مُسلمانن ہٕنٛز حالات چھِ، أسۍ مُسلمان کنٹری کۄس چھِ وٕنکیٚنس یوٗنِٹی منٛز؟ مُسلمان کنٹری کۄس چھِ؟ سعودی عرب سون کتھ کُن چھُ لٔگِتھ؟ مگر کیٛاہ کرو؟ یہِ چھُ وٕنکیٚنس اکھ آیت اللہ خامنائی صٲب، یُس وٕنکیٚنس کتھ چھُ کران، یُس وٕنکیٚنس فلسطیٖنس پٮ۪ٹھ چھُ کتھ کران، یُس مسجد اقصاہس پٮ۪ٹھ چھُ کتھ کران، سُہ چھُ سپریم لیڈر آیت اللہ خامنائی صٲب۔ یہِ ذمہٕ دٲری ٲس نا سٲنۍ ہر أکِس مُسلمان سٕنٛز، مگر ژٕ وٕچھِو کران کُس چھُ کتھ؟ سون خامنائی صٲب۔ اللہ تعالیٰ تھٲیِن أمِس صحت۔ بہٕ چھُسو وَنان اللہ تعالیٰ ہس پتہٕ، مےٚ وَنہِ نا کانٛہہ ژٕ چھُکھ شیعہ۔ اگر یُتھ محبت آسہِ، بہٕ چھُس تیٚلہِ شیعہ تہِ، بہٕ چھُس تیٚلہِ کینٛہہ تہِ، مگر میانہِ زبانہِ پٮ۪ٹھ چھُ کلمہ شہادت۔ أسۍ ہا تھاوو پانہٕ ؤنۍ مۄٹھ، دُعا کٔرِو وٕنکیٚنَس۔ یِم تہِ وادی کشمیٖرٕکۍ مُسلمان چھِو یہِ ویٖڈیو وٕچھان، دُعا کٔرِو ایرانَس خٲطرٕ وٕنکیٚنَس، کیٛازِکہِ ایرانَس ہا چھِ سٲنۍ دُعا ضوٚرَتھ۔ أسۍ ہٮ۪کو نہٕ بیٚیہِ ایرانَس سۭتۍ کِہیٖنۍ کٔرِتھ، أسۍ ہٮ۪کو أمِس دُعا کٔرِتھ۔ اگر کانٛہہ جاے نٮ۪مازِ پٮ۪ٹھ چھُو نٮ۪ماز پَران، أمِس خٲطرٕ کٔرِو دُعا۔ اللہ تعالیٰ تھٲیِن خامنائی صٲبَس، خامنائی صٲبَس تھٲیِن اللہ تعالیٰ صحت۔ أمۍ سٕنٛدٮ۪ن دُشمَنَن کٔرِن غرق اللہ تعالیٰ۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدٮ۪ن دُشمَن، وٕچھِو کِتھ کٔنۍ پھٕٹرووُکھ یہِ ایران۔ کِتھ کٔنۍ پھٕٹرووُکھ، أمِس سۭتۍ پوشہِ نہٕ جنگس منٛز کینٛہہ۔ اَمہِ پتہٕ کھوٚت امریکہ تہٕ اسرائیل کھوٚت پتھ۔ یِمو دوٚپ، وۄنۍ کرو أسۍ بدل چال۔ ایبرپٹلی چھُ گژھان دۄن ترٛٮ۪ن رٮ۪تن منٛز، حالانکہ اوترٕ اوس یہِ جنگ چلان۔ دۄن ترٛٮ۪ن رٮ۪تن منٛز وٕچھِو تُہۍ کِتھ کٔنۍ بدلٲو اسرائیلن پالیسی اکھ تہٕ امریکہن۔ اتہِ چلووُکھ بدل اکھ پالیسی، اتہِ تُلُکھ دنگہٕ فساد۔ أنٛدرٕ کِنٮ۪تھ یژھان چھِ یِم ایرانس ختم کرُن۔ مگر اللہ تعالیٰ سٕنٛز ذات چھِ بٔڑ تہٕ سُے کٔرِن حفاظت۔ مولا علی کٔرِن، مولا علی سٕنٛز کرامات کٔرِن اتھ حفاظت سٲنِس تتھ ایرانس۔ دُعا کٔرِو تُہۍ تہِ۔ یہِ چھُ ہر أکۍ سٕنٛز فرض چھُ وٕنکیٚنس۔ یہِ چھُنہٕ شیعہ سُنی کینٛہہ، یہِ چھُ ہر أکۍ سُنٛد فرض، ایرانس خٲطرٕ کٔرِو دُعا۔ کیٛازِ یہِ چھُ وٲحد سُہ مُلک وٕنکیٚنس یُس مُسلمانن ہٕنٛز کتھ چھُ کران۔ اَسہِ چھِ یِتھٮ۪ن کنٹرین پزِ اَسہِ دُعا کرُن۔ آیت اللہ خامنائی صٲبس کٔرِو دُعا۔ اللہ تعالیٰ ہس، بہٕ چھُسو دِلہٕ سۭتۍ تۄہہِ ونان، تمام مُسلمانن چھُسو ونان، دُعا کٔرِو آیت اللہ خامنائی صٲبس۔ یتھ دورس منٛز اس ٹایم ایران ہے، اتھ دورس منٛز چھُ اَسہِ دُعٲے ضوٚرتھ۔ أسۍ کیٛاہ ہٮ۪کو بیٚیہِ کٔرِتھ؟ أسۍ چھِ پانہٕ ییٚتٮ۪تھ ہندوستانس منٛز بِہِتھ، أسۍ ہٮ۪کو دُعا کٔرِتھ آیت اللہ خامنائی صٲبس خٲطرٕ، أسۍ ہٮ۪کو نہٕ بیٚیہِ کِہیٖنۍ کٔرِتھ۔ مگر کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد دُعا چھُ قبوٗل گژھان، اللہ تعالیٰ بوزِ۔ کانٛہہ نتہٕ کانٛہہ چھُ نیک آسان۔ اللہ تعالیٰ ہیٚرِ کَنہِ ژےٚ أتھۍ پٮ۪ٹھ چھُسے بہٕ وَنان، اللہ تہِ ویٖڈیو وغٲر تہِ چھُس وَنان، ایرانَس تھاو، اَسہِ تھاوُن آیت اللہ خامنائی صٲب، اَسہِ تھاو أمِس صحت۔ اکھ اکھ دۄہ ژَٹ سانہِ زندگی منٛز، مگر سُہ تہِ آیت اللہ خامنائی صٲبَس۔ کیٛازِکہِ یہِ چھُ وٕنکیٚنَس اکھ سپریٖم لیڈر۔ تُہۍ وٕچھِو أمۍ سُنٛد جذبہٕ کیٛاہ چھُ وٕنکیٚنَس۔ نَتہٕ چھُ ایرانَس منٛز سُہ حالات وٕنکیٚنَس، سُہ حالات چھِ وٕنکیٚنَس ایرانَس منٛز۔ 40 نفر مٲرِکھ اَتہِ۔ سُہ حالات چھِ وٕنکیٚنَس اَتہِ ایرانَس منٛز۔ تُہۍ وٕچھِو فِتنہٕ کٕم چھِ تُلان اَتہِ۔ تِم چھِ جیٖنٕز پینٹ لٲگۍ لٲگۍ۔ ایرانس منٛز چھُ سون ابیا، أسۍ چھِ ابیا سۭتۍ پہچانان سون ایران۔ اتہِ چھِ ہر أکِس سانہِ بیٚنہِ آسان ابیا لٲگِتھ۔ اتہِ یِم وٕنکیٚنس پروٹیسٹر چھِ، یِم اتہِ پروٹیسٹ چھِ کران، تِم چھِ جیٖنٕز پینٹ لٲگِتھ۔ ویسٹرن کلچر چھُ اتہِ وٕنکیٚنس۔ سُہ چھُوا یژھان تہِ گژھِ ایرانس منٛز گژھُن؟ بہٕ چھُس نہٕ یژھان کینٛہہ۔ بہٕ چھُس نہٕ یژھان میٲنِس تہرانس منٛز یہِ گژھِ گژھُن، میٲنِس ایرانس منٛز گژھِ یہِ گژھُن۔ دُعا کٔرِو، پوٗرٕ اُمت مسلمہ ٲسِو رِکویسٹ کران۔ یُس تہِ یتھ منٛز ویٖڈیوس منٛز چھُ، اگر تُہۍ پکہٕ مُسلمان چھِو نا، یوٗنِٹی تھٲیِو، مۄٹھ تھٲیِو پانہٕ ؤنۍ۔ اَسہِ نہ گژھِ نہٕ کٕہٕنۍ پوشُن۔ ہاں، ہم شیعہ ہے، ہم سنی ہے، ہم فلانی فرقے سے ہے، ہمارا ایک کلمہ ہے، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مےٚ وَنہِ کانٛہہ، ژٕ چھُکھ شیعہ، اگر مولا علی سٕنٛدِس شیعہ ؤنِو تُہۍ، تہٕ بہٕ چھُس تیٚلہِ سُے۔ مےٚ چھُ فخر، بہٕ چھُس مولا علی سُنٛد غلام اکھ۔ بس بہٕ وَنہٕ تۄہہِ تہِ، اللہ تعالیٰ تھٲینو صحت، اللہ تعالیٰ ہَس پٮ۪ٹھ چھُسو دِلہٕ سۭتۍ بہٕ وَنان۔ یہِ چھُنہٕ کٕہٕنۍ تہِ یہِ۔ ییٚمہِ ویٖڈیو وغٲر تہِ چھُس بہٕ سُہ پٮ۪ٹھ دُعا کران اتھ ایرانس خٲطرٕ، دِلہٕ سۭتۍ چھُس دُعا کران۔ اللہ تعالیٰ کٔرِن سٲنِس اتھ أمِس آیت اللہ خامنائی صٲبس تھٲیِن صحت۔ ویٖڈیو کٔرِو شیئر، دُعا کٔرِو أمِس ایرانس خٲطرٕ وٕنکیٚنس۔ سٲنۍ دُعہٕچ چھِ وٕنکیٚنس ایرانس ضوٚرتھ، دُعا کٔرِو ایرانس۔ آیت اللہ خامنائی صٲبس تھٲیِن اللہ تعالیٰ صحت، صحت تھٲینس، صحت تھٲینس۔ تُہۍ وٕچھِو حالات کیٛاہ چھِ وٕنکیٚنس ایرانس منٛز۔ اتِچ کرنسی گٔے، اتِچ اِکانامی گٔے وٕنکیٚنس ختم، اتِچ معیشت گٔے وٕنکیٚنس ختم۔ سُہ کٔمۍ کٔر، تۄہہِ چھِ پَے۔ امریکہن تہٕ اسرائیلن کِتھ کٔنٮ۪تھ کٔر اتِچ معیشت ختم۔ یِم چھِ یژھان أمِس اسرائیلس، یہِ گژھِ، ایران گژھِ اَسہِ کُن جُکُن۔ مگر ایران اگر جُکہِ، سُہ جُکہِ صرف خۄدایس کُنتھ۔ بس، سُہ جُکہِ نہٕ بیٚیہِ کُنہِ کُن۔ اللہ تعالیٰ تھٲیِن ایرانس تھٲوِن صحت، أمِس آیت اللہ خامنائی صٲبس تھٲیِن صحت، صحت تھٲیِن آیت اللہ خام۔ دُعا کٔرۍزیو، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد دُعا چھُ قبوٗل گژھان۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، اگر تُہۍ مُسلمان چھِو، تُہنٛدِ زبانہِ پٮ۪ٹھ چھُو کلمہ شہادت، تیٚلہِ کٔرِو وٕنکیٚنس ایرانس خٲطرٕ دُعا، آیت اللہ خامنائی صٲبس دِیِن اللہ تعالیٰ صبر۔ یِم اتہِ، اتھ منٛز چھُ موساد، اتہِ منٛز، اتہِ یِم تہِ چھِ، یِم اتہِ ایرانس چھِ یژھان پھٕٹراوُن، تِمن کٔرِن اللہ تعالیٰ غرق، تِمن کٔرِن اللہ تعالیٰ غرق، تِمن کٔرِن اللہ تعالیٰ غرق۔ تہٕ وٕچھ تتہِ کُس جنڈٕ چھِ یِم یژھان کھالُن وۄنۍ۔ یُس تتہِ وٕنکیٚنس چھُ یژھان ایرانس پٮ۪ٹھ قبضہٕ کرُن، سُہ چھُ عیاش، سُہ چھُ عیاش، سُہ چیٚیہِ ہا شرابا کبابا کھیٚیہِ ہا سُہ۔ مگر آیت اللہ خامنائی صٲب چھُ سُہ رہبر، واقعی منٛز چھُ یہِ رہبر، ونُن لایق چھُ یہِ رہبر۔ بہٕ چھُس پانہٕ سُنی، مےٚ چھُ فخر آیت اللہ خامنائی صٲبس پٮ۪ٹھ، یہِ چھُ سُہ رہبر۔ أسۍ چھِنہ وَنان سُہ، اکثر بیشتر چھِ أسۍ وٕچھان جلوٗسن منٛز چھِ سٲنۍ شیعہ بٲے وَنان، یہِ پَزِ مےٚ تہِ وَنُن، آیت اللہ خامنائی رہبر، اَسہِ پَزِ یہِ وَنُن۔ یہِ چھُ سُہ رہبر، یہِ چھُ اَتھ ایرانس خٲطرٕ سُہ رہبر، ییٚمۍ ایران واتنوو اوٚتتھ، ییٚمۍ ایران واتنوو اوٚتتھ۔ نَتہٕ گژھِ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن۔ أسۍ وٕچھوا، أسۍ وٕچھوا ایز اے مُسلِم، أسۍ وٕچھوٕ ایرانس گژھِ اللہ تعالیٰ رٔچھِن، یہِ توڑ پھوڑ گژھٕنۍ، أسۍ گژھوٕ خۄش؟ تَتہِ چھِ سٲنۍ پاک سرزمیٖن، تَتہِ چھِ سٲنۍ پاک سرزمیٖن۔ ہر أکِس مُسلمان سُنٛد دِل چھُ تُکُن۔ یہِ چھُنہٕ، أسۍ وَنو شیعہ سُنی چھُ، بیٚیہِ چھُسو بہٕ دۄہراوان۔ اَتھ منٛز مہٕ کٔرۍزیو نہٕ کٕہٕنۍ۔ مےٚ چھُنہٕ باسان وادی کشمیٖرَس منٛز چھُ وۄنۍ یہِ شیعہ سُنی أسۍ کَران۔ أسۍ چھِ ہمیشہِ، اَسہِ چھُ اتحاد وۄنۍ۔ اَسہِ چھُ اتحاد وۄنۍ انشاءاللہ الرحمن۔ أسۍ چھِ شیعہ سُنی بایی بایی، أسۍ چھِ انشاءاللہ الرحمن اتحاد۔ اَسہِ یی اَسہِ نہٕ کٕہٕنۍ پھٕٹراوُن۔ بس سٲنِس کٔشیٖرِ منٛز تہِ چھُ وٕنکیٚنَس یِہوٚے تہِ، دُعا کٔرۍزیو تُہۍ تہِ۔ اللہ تعالیٰ کٔرِن، اللہ تعالیٰ کٔرِن، اللہ تعالیٰ کٔرِن، میانہِ پاک پروردگارا، بہٕ چھُسے گۄناہ گار۔ اللہ تعالیٰ کر سٲنِس خامنائی صٲبس میانہِ دۄہ منٛز دِ اکھ زندگی ہُنٛد دۄہ خامنائی صٲبس۔ ہر أکۍ سٕنٛدِ زندگی منٛز اگر تُہۍ چھِو وِلِنٛگ، اکھ اکھ دۄہ ییٚژھِو، اگر اللہ تعالیٰ ہس کُن آسہِ ہا یُتھ کینٛہہ، أسۍ تہِ، بہٕ تہِ ونہٕ ہا، میانہِ زندگی منٛز دِتہٕ اکھ اکھ دۄہ دِتہٕ خامنائی صٲبس۔ أمِس بڑاو تہٕ وٲنٛس، کیازِ کہِ یِہوٚے چھُ سانہِ وٕنکیٚنس رہبر۔ حقیٖقتی معنی منٛز چھُنہ ونان سُہ، یہِ چھُ رہبر، یہِ چھُ رہبرٕے پٔزی۔ أمِس رہبرس تھٲوِن اللہ تعالیٰ صحت۔ أمِس چھُ وٕنکیٚنس تُہنٛدِ دُعہٕچ ضروٗرت۔ یہِ چھُ أنٛدرۍ کِنۍ کیٛاہ جِگرٕ چھُ أمِس؟ یہِ آسہِ أنٛدرۍ کِنۍ بِچارٕ تیوٗتاہ پھُٹمُت، مگر یہ ٹوٹنے والا نہیں ہے۔ امریکن تہٕ اسرائیلن کۭژاہ چالٲکی کرے پنٕنۍ کِنۍ، مگر رہبر چھُنہٕ ٹوٹنے والا نہیں ہے۔ خامنائی صٲب پھٕٹہِ نہٕ کینٛہہ، انشاءاللہ الرحمن۔ اَسہِ چھِ ہوپ، انشاءاللہ الرحمن، ایران نیرِ ییٚمہِ دورٕ منٛز، انشاءاللہ الرحمن۔ دُشمنن گژھن غرق، ایران نیرِ ییٚمہِ دورٕ منٛز، انشاءاللہ الرحمن۔ یُس دور وٕنکیٚنس امریکن کوٚر اَتہِ، امریکہ چھُ یژھان سارنٕے جُکاوُن۔ مسلمان اگر جھکتا ہے، یہ سر صرف ہمارے اللہ تعالیٰ کی طرف جھکتا ہے بس۔ أسۍ چھِ مُسلمان جُکن وٲلۍ صرف خۄدایَس کُنتھ۔ یہِ چھُ رہبر، خامنائی رہبر، یہِ جُکہِ نہٕ کٲنٛسہِ کُنتھ کینٛہہ۔ دُعا کٔرۍزیو تُہۍ تہِ، یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِو۔